یِمن تراوو أسۍ پٮ۪ٹھٕ آبہٕ لو علاوہ آبہٕ لو دِتھ تھاوو أسۍ پٮ۪ٹھٕ یتھ بیٚیہِ یِم مومجام یُتھ یتھ تھوڑا سا گرمی روزِ. یِمن سارنٕے پالی بیگن تھوٚو مےٚ پٮ۪ٹھٕ بیٚیہِ مومجام. مےٚ چھِ یہِ ٹوٗکرٕ تہٕ اتھ منٛز چھِ مےٚ بیٲلۍ قٕسم واریاہ تھٲمٕتۍ. یہِ چھُ اسہِ وانگن بیول, یہِ چھِ میتھ, یہِ چھُ یتھ منٛز یِم ہایبرڈ ٹماٹر, تِم چھِ اسہِ تِم کلٲڈ کیپسِکم یِم تہِ روو أسۍ, یہِ چھِ چاینیٖز کیبیج. یتھ مگہِ منٛز چھِ یہِ بوجر یتھ منٛز زن سیکھ, کھاد, سوٗر. السلام علیکم, وۄمید چھِ تۄہہِ سٲری اسہِ صحت و سلامت. یِتھ کٔنۍ تۄہہِ پتہ چھِ کہِ مارٕچ چھُ یِنہٕ وول تہٕ مارٕچ یِتھُے چھُ بہار یِوان تہٕ بہار یِتھُے چھُ یِوان قٕسمہٕ وٲرۍ بیول وونہٕ. یِتھ کٔنۍ تُہۍ وٕچھان چھِو مےٚ پتہٕ کَنۍ چھِ یِم پالی بیگ, اتھ منٛز چھِ مےٚ کینٛہہ بیٲلۍ رُمٕتۍ تہِ. مےٚ ہایو أکِس ویٖڈیوَس منٛز یَوٕ کُس بیول رُیو اَسہِ تہٕ آز کٕم بیٲلۍ رُوو أسۍ یا مےٚ کٕم بیٲلۍ ٲسۍ رُمٕتۍ اَتھ منٛز. تِم چھِ زٲمٕتۍ تہِ وۄنۍ اَتھ منٛز تہٕ اَتھ اوس مےٚ پٮ۪ٹھ تھوٚمُت موم جام. تہٕ یِتھ کٔنۍ تُہۍ پَتہ چھِو زِ وٕنۍ چھِ سردی. مےٚ ٲس لۄکٹہِ بٔڑۍ بَب وَنان کہِ یُتھُے 15 فروری چھُ یِوان یَتھ زٔمیٖنَس چھِ ٹیمبر پیٚوان, یعنی اَتھ چھُ وٕشنیر کھسان. مگر وٕنہِ چھِ سردی, پرٛیڈِکشَن چھِ شیٖنٕچ تہِ, تہٕ اسی لیے چھُ بیٹر کہِ فِلحال تھاوو أسۍ یِمنٕے پالی بیگن منٛز یہِ بیول ؤیِتھ, یا اَگرے بیول چھِ أسۍ رُوان زٔمیٖنَس منٛز تہٕ پٮ۪ٹھٕ تھاووس موم جام یُتھ تَتھ تھوڑا سا گرمی روزِ تہٕ یُتھ سُہ پَتہٕ زیٚتھی. تہٕ بہٕ ہاوو تۄہہِ کیٚنٛہہ بیل یِم اَسہِ ؤمٕتۍ چھِ تہٕ یِم کیٚنٛہہ زٲمٕتۍ تہِ چھِ, تہٕ بیٚیہِ رُوو أسۍ نٔے بیل تہِ. مےٚ چھِ یہِ ٹوٗکرٕ تہٕ اَتھ منٛز چھِ مےٚ بیٲلۍ قٕسٕم واریاہ تھٲمٕتۍ. یہِ بیول چھُ مےٚ کیٚنٛہہ آن لاین تہِ اوٚنمُت, بہٕ اوسُس جیٚمہِ, تَتہِ تہِ اوٚن مےٚ کیٚنٛہہ بیول تہٕ باقٕے چھُ بازرٕ تہِ یہِ پرٛٮ۪تھ کُنہِ جایہِ کٕنُن یہِ بیول. تہٕ کوٗشِش گژھِ کَرٕنۍ بیول گژھِ آسُن صافٕے, جیسے کہِ یَتھ منٛز تہِ چھِ واریاہ قٕسمَن ہُنٛد بیول, چوگندٔری ہاکھ, وۄزتہٕ ہاکھ, پالک. تہٕ یہِ چھُ یَتھ پیکٹَس منٛز دانہِ وَل بیول, یَتھ چھِ مےٚ أڑہَن کٔڑمٕژ, سۄ چھِ مےٚ رُومٕژ تہٕ أڑہَن تھٲو مےٚ موٗجوٗدٕے تِکیٛازِ وِزِ وِزِ رُوو أسۍ یہِ. تہٕ بیٚیہِ چھِ یَتھ منٛز یہِ مۄنجہِ بیول یُس اَسہِ پٔتمہِ لَٹہِ رُیو, یہِ ہایو مےٚ تۄہہِ. یہِ چھُ اَسہِ وانٛگَن بیول, یہِ چھِ میتھ, یہِ چھُ یَتھ منٛز گازرِ بیول, یہِ چھُ یَتھ منٛز یِم ہایبرِڈ ٹماٹر بیول, یہِ چھُ بیٛاکھ ککری بیول, یہِ رُوو أسۍ لگ بگ اپریلَس منٛز. تہٕ یہِ چھُ لٲر بیول, یہِ چھُ یَتھ منٛز پالکہِ بیول, تِم چھِ اَسہِ تِم کَلٲڈ کیپسِکم یِم تہِ رُوو أسۍ, یہِ چھِ چاینیٖز کیبیج, یہِ چھُ یَتھ منٛز بیٛاکھ دانہِ وَل قٕسٕم بیول, یہِ چھُ تِم سفید زیچھِ مُجہِ, تہٕ یِم چھِ تِم جیٚمہِ گازرِ, یِم تہِ اَنے مےٚ کیٚنٛہہ پیکٮ۪ٹ, تہٕ یِم چھِ ٹھوٗلہٕ وانٛگَن. تہٕ یہِ چھُ یَتھ منٛز بِٹَر گاڈ یَتھ زَن أسۍ کَریلہٕ چھِ وَنان. یہِ سورُے بیول چھُنہٕ اَکے ساتہٕ یِوان وَونہٕ کیٚنٛہہ, اَتھ چھُ پَنُن پَنُن ٹایم آسان. تہٕ بہٕ گژھٕ تۄہہِ ہاوان وِزِ وِزِ کہِ کُس بیول کَر چھُ اَسہِ وَوُن, تہٕ آز کُس بیول چھُ اَسہِ وومُت یا آز کُس وَوو أسۍ سُہ تہِ ہاوو بہٕ تۄہہِ. ییٚتٮ۪ن چھُ یہِ گَملہٕ, یَتھ چھُ پٮ۪ٹھٕ موم جام پوٚتُل یَتھ تھوٚو, تہٕ یَتھ منٛز اوس مےٚ مُجہِ بیول روومُت. یہِ کُس مُجہِ بیول اوس؟ یِم چھِ تِم لۄکچہِ لۄکچہِ گول وۄزجہِ ٹھوٗلہٕ مُجہِ, تہٕ ییٚمہِ منٛز اوس مےٚ کیٚنٛہہ بیول کوٚڑمُت تہٕ یہِ اوس مےٚ روومُت 5-10 دۄہ برٛونٛہٕے. تہٕ تُہۍ چھِو وٕچھان یہِ چھُ آمُت زیتھ أکیٛاہ, کیٛازِ پٮ۪ٹھٕ اوس اَسہِ موم جام, تہٕ یَپٲرۍ تہِ چھُ سٲرسٕے یہِ ہیوٚتمُت زیُن. تہٕ اَتھ لَگَن کیٚنٛہہ دۄہٕے وۄنۍ یہِ مُجہِ کھَسنَس, تہٕ پَتہٕ ہٮ۪کو أسۍ مارچَس منٛزٕے یِم مُجہِ کٔڑِتھ تہٕ کھٮ۪تھ. یِتھَے کٔنۍ چھِ بیٛاکھ یہِ پالی بیگ ییٚتٮ۪ن, اَتھ چھُ مےٚ پٮ۪ٹھٕ موم جام تھوٚمُت, وٕچھِو حظ. یَتھ منٛز چھُ مےٚ روومُت دانہِ وَل, دانہِ وَل اوس مےٚ یَتھ منٛز روومُت, تہٕ یہِ تہِ چھُ أکہِ زٮ۪وان وۄنۍ, وٕچھِو حظ. اَتھ گٔے 5-10 دۄہ, یُس یَتھ یہِ وٕشنیر روٗد پٮ۪ٹھٕ, تہٕ اَمہِ سۭتۍ آو یہِ بیول تہِ یَتھ زیتھ, تہٕ مارچَس منٛزٕے آسہِ یہِ دانہِ وَل تہِ تَیار. یِتھَے کٔنۍ چھِ بیٛاکھ یہِ پالی بیگ, وٕچھ حظ, یَتھ منٛز اوس مےٚ تھوٚمُت یہِ جَنؤریَس منٛزٕے یہِ دانہِ وَل بیول رُوِتھ, یہِ چھُ زامُت تہِ, تہٕ یَتھ چھُ دانہِ وَل تَیار تہِ. اوٚنمُت لَگان یَتھ 5-10 دۄہ یہِ دانہِ وَل تَیار گژھنَس. تہٕ یَتھ منٛز چھِ کیٚنٛہہ سۄ چاینیٖز پالک تہِ, تہٕ یہِ تہِ گژھِ ییٚتہِ سۭتی تَیار. تہٕ یُس اَسہِ پٔتمہِ لَٹہِ یَتھ پالی بیگَس منٛز بیول رُیو, اَتھ تُلو أسۍ پٮ۪ٹھٕ یہِ موم جام تھوٚد, وٕچھِو حظ. اَتھ ٲس مےٚ لورِ زٕ تہِ تھَمژٕ, کیٛازِ پٔتمہِ لَٹہِ وَنیو أکہِ اَتھ تھٲیِو لورِ, یہِ روزِ اَصٕل, وٕچھِو حظ. یَتھ تہِ چھُ یہِ بیول زامُت, تہٕ اَتھ تہِ لَگہِ ٹایم, کیٛازِ سردی چھِ, سردی منٛز لوٚگ یَتھ ٹایم تھوڑا زٮ۪نَس, مگر گژھِ تَیار. یَپٲرۍ چھُ بیٛاکھ یہِ پالی بیگ, اَتھ چھِ یہِ سۄسلہِ کُل تہِ کھوٚتمُت, بیٚیہِ چھِ اَسہِ یِم پالکہِ کُلۍ زٕ تہِ, تہٕ یہِ میٚژ چھِ یورٕ یَتھ, وٕچھ حظ, أکِس نَرٕم میٚژ چھِ, تِکیٛازِ یَتھ منٛز چھِ بوجَر, وۄنۍ چھِ کھاد ترٲمٕژ, یَتھ منٛز چھِ گُہہ, یَتھ منٛز چھِ تھوڑا سا سیٚکھ, یَتھ منٛز چھِ سوٗر میٚژ آمٕژ پوٗرٕ رَلاونہٕ, تہٕ یہِ میٚژ چھِ واریاہ نَرٕم. وٕچھ حظ, نَرٕم آسہِ یا بوجرِ دار آسہِ یہِ میٚژ, تیوٗتاہ چھُ بیول یِوان اَصٕل زیتھ, تہٕ تیوٗتاہ چھِ سبزی کھَسان اَسہِ اَصٕل. مےٚ چھُ یہِ پالکہِ بیول اَتھَس منٛز, تہٕ یہِ پالکہِ بیول رُوو أسۍ ییٚتھۍ پالی بیگَس منٛز سٲرسٕے. تھوڑا سا بیول یَتھ منٛز ترٛٲیِتھ تھاوو أسۍ یہِ بیٲلۍ ہن وۄنۍ موٗجوٗد, تِکیٛازِ یہِ رُوو أسۍ پَتہٕ بیٚیہِ. یَتھ چھِ یہِ ڈَبہٕ ہن تہِ, تہٕ أتھۍ منٛز تھاوو أسۍ یہِ پالکہِ بیول, تہٕ یَتھ منٛز چھُ تھوڑا سا لٲر بیول تہِ یا دانہِ وَل بیول تہِ, تہٕ یہِ تھاوو أسۍ پیک کٔرِتھ, وٕچھِو حظ.
یتھ مگہِ منٛز چھِ یہِ بوجر یتھ منٛز زن سیکھ، کھاد، سوٗر یا باقٕے یِم دٮ۪ل یا پنہٕ ؤتھٕر ہوٚکھۍ یِمن پوٗرٕ یہِ کھاد بٔنِتھ ترٛاوو أسۍ یتھ یہِ پٮ۪ٹھٕ یہِ زٮ۪ل ہِش، یُتھ یہِ بیول تھوڑا سا غٲب ہیوٗ روزِ. وٕچھِو حظ امہِ سۭتۍ روزِ بیول تہِ بنٛد تہٕ بیٚیہِ گژھِ میٚژ تہِ نرم. یوٗتاہ میٚژ نرم روزِ تیوٗتاہ گژھِ اَسہِ سبزی اَصٕل. تُہۍ چھِ بیٛاکھ پالی بیگ اَسہِ تہٕ یَتھ تہِ چھِ میٚژ واریاہ نرم تہٕ یَتھ منٛز یِم کُلۍ چھُو تُہۍ وٕچھان یہِ چھُ پرٛان یُس اَسہِ پٔتمہِ لَٹہِ اوس تھوٚمُت رُیِتھ تہٕ ییٚمیُک یہِ پٔژ چھُس بہٕ منٛزٕ منٛزٕ کَڑان چھُس بہٕ سِنِس منٛز ترٛاوان تہٕ تَلہٕ چھُ پرٛان تہِ تیار گژھان تہٕ یَتھ ترٛاوو أسۍ یہِ مُجہِ بیول بیٚیہِ یُتھ یہِ تہِ تیار گژھِ سۭتۍ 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 چھُس پرٛان تہِ تیار گژھان سۭتۍ سۭتۍ چھَس مُجہِ تہِ تیار گژھان. یہِ ترٛاو بہٕ یَتھ اَکھ اَکھ بیل پھوٚل دوٗر دوٗرٕے. وٕچھِو حظ اَکھ اَکھ بیول ترٛاوو أسۍ یہِ دوٗر دوٗر، کیٛازِ یوٗتاہ دوٗر آسہِ تیوٗتاہ کَڑِ مُجہِ واش تہٕ تیوٗتاہ بَنہِ مُج تہِ بٔڑ. تہٕ یہِ مُجہِ بیول یَتھ منٛز ؤوِتھ ترٛاوو یَتھ تہِ پٮ۪ٹھٕ یہِ بوجرِ زٮ۪ل ہِش، ییٚمہِ سۭتۍ بیول تھوڑا سا غٲب گژھِ. تہٕ یَتھ پالی بیگَس منٛز تہِ چھِ وٕچھان یَتھ منٛز چھِ یِم پرٛانہٕ کُجہِ مگر یِم چھِ گَنہِ گَنہِ، یَتھ منٛز رُوو نہٕ أسۍ کِہیٖنۍ تہِ بیول تِکیٛازِ یَتھ منٛز چھُ پرٛان گژھان تیار، مگر سۭتی سۭتی ترٛاوو أسۍ بوجرِ پٮ۪ٹھٕ. بَس کۭتیاہ پالی بیگ چھِ اَسہِ یا گَملہٕ چھِ اَسہِ یَتھ منٛز زَن اَسہِ سبزی رُیہِ. یَپٲرۍ چھُو تُہۍ وٕچھان یَتھ بٮ۪ڈَس منٛز تہِ چھُ اَسہِ بیول روٗمُت، ہاکہٕ بیول پِوٕ ہاکھ یَتھ وَنان چھِ أسۍ، اَتھ چھُ پٮ۪ٹھٕ موم جام تھٲیِتھ. وٕچھِو حظ ہُتھ تامَتھ تہٕ یورٕ تہِ اوس یَتھ تھوٚمُت اَسہِ یہِ موم جام یَتھ تہٕ یَتھ چھُ زامُت تہِ پِوٕ ہاکھ. وٕچھِو حظ یہِ تہِ گژھِ مارچَس منٛزٕے تَیار ییٚتھۍ رٮ۪تَس منٛز، تِکیٛازِ وۄنۍ پھیرِ وٕشنیر تہِ تہٕ وٕشنیرَس منٛز یی یہِ تہِ زٮ۪تھ. یِمَن ترٛاوو أسۍ پٮ۪ٹھٕ آبہٕ لَوا لَوا تہٕ یُتھ یِم پَتہٕ زٮ۪تھ یِن. یَتھ تہِ ترٛاوو یورٕ بَس کَمٕے آبہٕ لَو ترٛاوو أسۍ یَتھ ہَلکہٕ. آبہٕ لَو دِتھ تھاوو أسۍ پٮ۪ٹھٕ یَتھ بیٚیہِ یِم موم جام یُتھ یَتھ تھوڑا سا گرمی روزِ. تہٕ یِمن سارنٕے پالی بیگن تھوٚو مےٚ پٮ۪ٹھٕ بیٚیہِ موم جام تہٕ وۄنۍ یَتھ یہِ بیول زٮ۪تھ تہٕ کیٚنٛہہ دۄہ گٔژھتھٕے تُلو أسۍ یہِ موم جام یَتھ تھوٚو تِکیازِ پَتہٕ پھیرِ گرمی. تہٕ وۄمید چھِ زِ تۄہہِ آسہِ أزیُک ویٖڈیو پَسنٛد آمُت تہٕ بِہِو رۄبَس حوالہٕ. اَسلامُ علیکُم.